اللہ وبرکاتہ۔ آز چھِ اَسہِ سبق نمبر 11، وۄلر سر، کلاس سِکِستھ۔ اَمِکۍ سوال چھِ اَسہِ لیکھٕنۍ۔ سوال نمبر 1 چھُ، وۄلرَس أنٛدۍ أنٛدۍ کِم کِم تحصیٖلی گام چھِ آباد؟ جواب چھُ اَمیُک، وۄلرَس أنٛدۍ أنٛدۍ چھُ سوپور، بنٛڈپوٗر تہٕ سۄنوار تحصیٖلی گام آباد۔ دوٚیِم سوال چھُ، وۄلر سر کِتھ پٲٹھۍ گوٚو پٲدٕ؟ جواب، وۄلر سر گوٚو اَکہِ خطرناک بٔنلہِ تہٕ سٔہلاب یِنہٕ سۭتۍ پٲدٕ۔ ترٛیٚیِم سوال چھُ، وۄلر کوٗتاہ دوٗر چھُ سرینگرٕ پٮ۪ٹھ؟ وۄلر چھُ سرینگرٕ پٮ۪ٹھ 45 کِلومیٖٹر دوٗر۔ سوال نمبر 4 چھُ، کرٛالہٕ سنگرٕ پٮ۪ٹھ کٔمۍ سٕنٛز زیارت چھِ؟ جواب چھُ اَمیُک، کرٛالہٕ سنگرٕ پٮ۪ٹھ چھِ بابا شکور الدین رحمتہ اللہ علیہ سٕنٛز زیارت۔ پوٗنٛژِم سوال چھُ، زٔن لانٛک کٔمۍ ٲس بنٲومٕژ؟ جواب چھُ اَمیُک، زین العابدیٖن یعنی بڈشاہ صٲبن۔ شیٚیِم سوال چھُ، وۄلرَس منٛز کیٛاہ کیٛاہ چھُ وۄپدان؟ اَمیُک جواب چھُ، وۄلرَس منٛز چھِ گٲرۍ، گاڈٕ تہٕ ندر وۄپدان۔ یِم سوال چھِ لیکھٕنۍ پننہِ کاپی پٮ۪ٹھ۔